محمد وعلى آله وأصحابه وأزواجه وذريته وأهل بيته أجمعين. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم استر عوراتنا وآمن روعاتنا. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر. لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ تو، یہ قصہ مختصر۔ قابل صد تعظیم استاد محترم حضرت مولانا بدرالدین صاحب دامت برکاتہم العالیہ و دیگر مہمان، علماء کرام، بزرگان محترم، نوجوانان ملت، عزیز طلبہ، گرو پٮ۪ٹھ بوزن واجٮ۪ن ماجو تہٕ بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کتھ شروع کرنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ نٮ۪بر کَنہِ چھُ کینٛہہ جمگٹ ہیوٗ باسان، یُس وضوٗ نِش فارغ چھُ۔ تِمن چھِ میٲنۍ گُزٲرِش، چاہے تِم ییٚتٮ۪تھ چھِ یا ییٚتٮ۪تھ کھٮ۪ن چٮ۪ن کہِ انتظامُک منتظمین بِہِتھ چھِ، تتٮ۪تھ تہِ اگر تِم افراد کھڑا چھِ یِمن نہٕ تتٮ۪تھ کٲم چھےٚ، بہتر چھُ أسۍ بیٚہمو مسجد پاکس منٛز۔ بیٚیہِ یِمن ییٚتٮ۪تھ تہِ أنٛدۍ پٔکۍ جاے چھےٚ، تِم کرن پنٕنۍ جاے پوٗرٕ۔ ہیٚرِ تہِ چھِکھ لٲگمٕتۍ بیٚہناوٕنۍ، اگر بۄنٕے جاے نیرِ تِمن تہٕ بہتر چھُ کہِ تِم تہِ آسن ییٚتہِ آمنے سامنے۔ بہٕ کرٕ ذاتِ ربِ ذوالجلالس کُن رجوع کہِ پروردگارا، یُس علاقہ گۄنٛدنٕچ یہِ مۄٹھ وٕنکیٚنس یتھ مسجد پاکس منٛز چھےٚ، راتہٕ پٮ۪ٹھ چھِ سٲنۍ نوجوان یَوٕ دِگرٕ پٮ۪ٹھٕ، یِم ہمہ تن لٔگِتھ چھِ سیرت پاک کِس محبتس منٛز، ٹٲٹھِس حبیب صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ اقدس کِس بجرس منٛز، ییٚمۍ تہِ شخصن ییٚمہِ لحاظہٕ یتھ منٛز معاونت کٔر، چاہے سُہ وننہِ آو، چاہے سُہ بوزنہِ آو، چاہے سُہ کٲم کرنہِ آو، خدایا، یہِ سون ازُک دۄہ تھاوُن پننِس بارگاہس منٛز۔ أسۍ گۄڈٕنِکۍ لوٗکھ چھِی نہٕ وۄنۍ اتھ لایق روٗدۍمٕتۍ کہِ أسۍ ہٮ۪مہو زبٲنۍ ناو حضرت جناب محمد عربی۔ أسۍ چھِ گۄناہن منٛز، چٲنِس بغاوتس منٛز ییٖتیٛاہ زیادٕ نٮ۪بر تہٕ دوٗر گٔمٕتۍ کہِ اَسہِ چھُنہٕ وۄنۍ یہِ تہِ یاد روٗدمُت أسۍ چھا مُسلمان کِنہٕ نہ چھِ۔ اَسہِ چھُنہٕ یہِ تہِ وۄنۍ یاد روٗدمُت کہِ سون رِشتہٕ چھا یَتھ قرآنس سۭتۍ کِنہٕ نہ چھُ۔ اَسہِ چھُنہٕ وۄنۍ یہِ تہِ یاد روٗدمُت کہِ یَتھ سرزمیٖنس منٛز آیہِ مشقت بھری زندگی گُزٲرِتھ حضرت شاہ فرید الدین بغدادی رحمۃ اللہ علیہ ہُنٛد ہیوٗ جلیل القدر خداے سُنٛد ولی، تِہنٛدِس مِشنس تہِ ژھُن اَسہِ آب پھِرِتھ۔ اس لیے چھُ پروردگارا سٲنۍ یہِ ؤریِچ مجلس سیرت پاکٕچ یۄس چھےٚ، یہِ تھاوُن پننِس بارگاہس منٛز قبوٗل، یہِ بناوُن خصوٗصاً ییٚمہِ تمام علاقہٕ کہِ خٲطرٕ ذریعہ نجات، سانہِ خٲطرٕ ذریعہ مغفرت، سانہِ خٲطرٕ ذریعہ بخشش، اور امہِ کہِ بدلہٕ گژھِ اَسہِ سارنٕے ایٖمانس پٮ۪ٹھ خٲتمہٕ، پوٗرٕ اُمت مسلمہس گژھِ ایٖمانس پٮ۪ٹھ خٲتمہٕ۔ مےٚ کٔر قرآن پاکٕچ آیت پاک اکھ لۄکٕٹ تلاوت، مگر یہِ چھےٚ عام زبٲنۍ پٮ۪ٹھ آسان، وما ارسلناک إلا رحمة للعالمين۔ سون زُو جان ٲسِن فدا تس نازنیٖنس پٮ۪ٹھ، تس ذاتِ اقدسس پٮ۪ٹھ، یِہنٛدِ توسط سۭتۍ پروردگارن یہِ سمسار بنوو۔ تُہۍ ٲسِو وُنۍ بوزان، سب سے پہلے مشیت کے انوار سے نقشِ روئے محمد بنایا گیا، پھر اسی نقش سے مانگ کر روشنی بزمِ کون و مکاں کو سجایا۔ سون کیٛاہ چھُ یتھ منٛز؟ یہِ چھُ سورُے ہن بطفیل حضرت جناب محمد عربی۔ پٔرِو درود زور پہن۔ سٲنۍ دِل چھِ شِکس لد گٔمٕتۍ۔ سون ذہن تہٕ سونچ چھےٚ شِکسہِ سۭتۍ بٔرِتھ آمٕژ۔ گانے سننے پسند، غٲبت کرٕنۍ چھِ پسند، لیٚکہٕ کڑٕنۍ چھِ پسند، بدزبٲنی کرٕنۍ چھِ پسند۔ اس لیے چھُنہٕ اَسہِ دیٖن پسند یِوان، نعت خوٲنی پسند یِوان، نتہٕ چھِ تِم نعت، تِم کلام آیہِ ییٚتٮ۪تھ پرنہٕ، انسانس چھُ دپان، یہِ جگر اوس ژٹُن، ییٚلہِ تِمن نعتن منٛز ٹٲٹھِس حبیب صلی اللہ علیہ وسلمن ہٕنٛز تعریف چھِ آسان۔ مگر أسۍ کرو غور، اَسہِ چھا أچھ تہِ نیران؟ اَسہِ چھا یہِ دِل دستک دِوان، ہتو، ژےٚ برونٛٹھ کَنہِ آو چٲنِس نبی سٕنٛز تعریف کرنہٕ؟ آ، لولہٕ آسن گٮ۪وٕنۍ آسن وَنٕنۍ، تتہِ چھُ اکھ رُت اصل میل معاشرُک شخص تہِ چھُ، وہ بھی اپنے آپ میں جھومنے لگ جاتا ہے، کیونکہ ییٚلہِ تٔمِس برونٛٹھ کَنہِ بٲتھن ہُنٛد اکھ سُہ رباب چھُ یِوان پیش کرنہٕ۔ اس لیے چھُ حق گو، حق پرست زندگی منٛز یُس موڑ یی، زندگی منٛز پریشٲنی ٲسِن، سختی ٲسِن، مصائب ٲسِن، خوشی ٲسِن، غمی ٲسِن، یہ ذالک فضل اللہ یؤتیہ من یشاء، یہِ چھُ رۄب سٕنٛدِ طرفہٕ، مگر یہِ چیٖز گژھِ سوار آسٕنۍ میں اللہ کا بندہ اور رسول اللہ صلی اللہ علیہ وسلم کا امتی۔ کُنہِ تہِ حالس منٛز گوٚژھ نہٕ یہِ نشہ اَسہِ ییٚمہِ ذہنہٕ منٛز بۄن وۄتھُن، بہٕ یہِ چھُس تہِ چھُس، مگر میں ہر حال میں اللہ کا بندہ اور رسول اللہ صلی اللہ علیہ وسلم کا امتی ہوں۔ حضرت مولانا حبیب الرحمن لدھیانوی ثانی رحمۃ اللہ علیہ، یُس شاہی امام پنجاب وٕنکیٚنس شہرت یافتہ پوٗرٕ عالمی سطحس پٮ۪ٹھ چھُ یِہُنٛد باب چھُ۔ ییٚلہِ تِمن سۭتۍ مُلاقات گٔے، تتٮ۪تھ بوزنوو أکۍ شخصن تِہُنٛد واقعہ۔ دپان تِم ٲسۍ مٔشیٖد ہٕنٛدِس صفس منٛز تہِ آسان کُنہِ کُنہِ وِزِ بِہِتھ، کُنہِ کُنہِ وِزِ مُریٖدن منٛز تہِ آسان بِہِتھ۔ بعض اوقات ٲسۍ تِم مٔشیٖد ہٕنٛدِ صفہِ منٛزٕے ونان نعرہ تکبیر اور باقین اوس پٮ۪وان اللہ اکبر۔ اچانک سفرس منٛز، حضرس منٛز، کیازِ ٲسۍ تِم کران؟ ان پر اللہ کی بندگی کا جو یہ رعب تھا، یہ ذمہ داری تھی، محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ امتی آسنُک یُس جوش، ولولہٕ، جذبہٕ اوس تِمن، وہ اندر سے چین سے ان کو بیٹھنے نہیں دیتا تھا۔ دل اوس اورٕ یورٕ گژھان، تِم ٲسۍ تتھ دستک دِوان۔ ژٕ نہ چھُکھ دُنیہکٮ۪ن قانوٗنن ہُنٛد غلام کینٛہہ۔ ژٕ چھُکھ نہٕ دُنیا دارن ہُنٛد غلام کینٛہہ۔ ژٕ چھُکھ نہٕ دُنیاوی فلاسفرن ہُنٛد غلام کینٛہہ۔ ژٕ چھُکھ نہٕ دُنیہکہِ عشقُک غلام کینٛہہ۔ ژٕ چھُکھ نہٕ یتھ تہذیٖبی، یۄس فرنگی تہذیٖب چھےٚ، تو اس کا غلام نہیں ہے، تو غلام مصطفیٰ ہے، تو غلام محمد رسول اللہ صلی اللہ علیہ وسلم ہے۔ ژےٚ کیازِ گژھی شیطان دماغس تہٕ دلس پٮ۪ٹھ سوار اور تو پھر شراب پیے گا، بدکاری کرے گا، بے حیائی میں مبتلا ہو جائے گا، بد ضمیری میں مبتلا ہو جائے گا؟ نہ، نہ، ان کی خواتین پر بھی یہ نشہ سوار تھا، وہاں کے مردوں پر بھی یہ نشہ سوار تھا، جوانوں پر بھی یہ نشہ سوار تھا۔ بہٕ چھُس محمد رسول اللہ صلی اللہ علیہ وسلم غلام۔ بہٕ چھُس خۄداے سُنٛد بندٕ۔ کران چھُ نا پنُن پان تسلیٖم کہ میں غلام مصطفیٰ؟ کران چھُ؟ نہ حض، ؤنِو۔ اتھ منٛز گژھِ اَسہِ فخر آسُن۔ اللہ تعالیٰ سٕنٛز بندگی منٛز فخر آسُن۔ ٹیٹھ آسِو تۄہہِ کھسان، مگر ییٚمِس أمِس ٹیٹھ کھسہِ نا، سُہ تھٲوِن پننہِ جایہِ یہِ چیٖز کہِ اللہ تعالیٰ چھُنہٕ مےٚ تۄہہِ تیٚلہِ اتھ معاملس منٛز قبوٗلیت یژھان۔ دِل چھِنہ زنٛگ آلوٗدہ گٔمٕتۍ۔ ختم اللہ علی قلوبہم وعلی سمعہم وعلی ابصارہم غشاوہ۔ ہتو ہو فلٲنی ہمسایہِ کوٗر چھےٚ، یہِ حض چھےٚ غلط وتہِ پٮ۪ٹھ پکان، دِس پکنہٕ کینٛہہ پرواے۔ او فلٲنی جایہِ ہسا چھِ یِتھ کٔنۍ اجتمٲعی طور گۄناہ گژھان۔ ہو نے، کوئی بات۔ او فلٲنی جایہِ ہسا چھِ فلٲنی نفرس پٮ۪ٹھ ظلم جبر گژھان، اس کو صبح شام مارا جاتا ہے، ٹارچر کیا جاتا ہے۔ ہونے دو، کوئی بات نہیں۔ یہ ہونے دو، کوئی بات نہیں ہے۔ یہ سمجھ لو کہ قرآن نے آپ کو ختم اللہ علی قلوبہم کا نشانہ بنایا ہوا ہے۔ ٲسس تہِ مۄہر، کنس تہِ مۄہر، زیوِ تہِ مۄہر، بوزنس تہِ مۄہر، سونچنس تہِ مۄہر، فکرِ تہِ مۄہر، دلس پٮ۪ٹھ تہِ مۄہر۔ وۄنۍ کٔرتن کانٛہہ کیٛاہ سا تہِ، اتھ منٛز چھُ عربی منٛز وننہٕ آمُت، "اذا فاتک الحیا فافعل ما شئت۔" جانورن، پرندن، چرندن، یِمن چھا حیُک کم آمُت؟ اہن حض، گاو ترٛٲوتون گرِ پٮ۪ٹھٕ، تٔمِس چھا پتہ کہِ یہِ چھُ میٲنِس مٲلکہٕ سُنٛد یوٗتاہ نا یہِ وٲر یا ؤج، مےٚ پزِ أتھی گاسہٕ کھیوٚن، بیٚیِس پزِ نہٕ۔ تٔمِس چھا یہِ شعوٗر چھا تٔمِس؟ نہ، تۄہہِ اگر گرس منٛز گرِ وَجہِ گاسہٕ ژھوٚٹ پہن آسہِ، بیٚیِس آسہِ زیوٗٹھ پہن، تورٕ دِیِو اورٕ۔ یِہوٚے شعوٗر ییٚلہِ اِنسانس منٛز تہِ آو کہ نکاح میں معاہدہ کیا تھا اللہ سے، نکاحُک یُس کنٹریکٹ اوس، نکاحٕچ یۄس پابندی ٲس، النکاح من سنتی، فمن رغب عن سنتی فلیس منی۔ اور نکاح پرن وٲلۍ ونیووُے تہِ تمہِ وِزِ، او نوجوان میری بیٹی، او نوجوان میرے بیٹے، او نوجوان میری بہن، او نوجوان میرے بھائی، اب آپ کو اللہ نے حلال راستہ دیا ہے، حرام کی سوچنا بھی مت۔ کِنہٕ تٔمۍ اوس خۄدایَس سۭتۍ یہِ نکاحُک معاہدٕ دغابٲزی سۭتۍ تَتہِ کَرُن؟ کہ میں نکاح بھی کر رہا ہوں یا میں نکاح بھی کر رہی ہوں، مگر نکاح باوجود تھاو بہٕ افیئرز، نکاح باوجود تھاو بہٕ غلط تعلقات۔ سن لو، کل قیامت کے دن رسول اللہ صلی اللہ علیہ وسلم جب معراج پر تشریف لے گئے، تتٮ۪تھ وٕچھُکھ کہ کھٮ۪ن چٮ۪ن چھِ دۄن قٕسمن ہٕنٛدۍ۔ کینٛژن برونٛٹھ کَنہِ چھُ خوشبوٗدار کھیوٚن چیوٚن، صحیح کھیوٚن چیوٚن، اور انہی کے سامنے ساتھ میں بدبودار کھانا رکھا ہوا ہے۔ مگر اتٮ۪تھ وٕچھکھ، کھٮ۪نہٕ وٲلۍ ییٚلہِ یَلہٕ آے ترٛاونہٕ، یِم چھِنہٕ یہِ خوشبوٗدار کھیوٚن کھٮ۪وان کینٛہہ، یِم چھِ لاران اتھ بدبوٗدار کھٮ۪نِس۔ رسول اللہ صلی اللہ علیہ وسلم چھِ پرٛژھان حضرت جبریل علیہ الصلوۃ والسلامس، فرمووُکھ، یا رسول اللہ، یِم چھِ اُمتٕکۍ تِم گۄناہ گار جنہوں نے لوگوں کو دکھانے کے لیے نکاح تو کیے، شادیاں تو کی، نکاح نامے تو بھر لیے، ڈی سی آفس سے پیسے تو نکال لیے، لیکن اپنی گھر میں بیوی کو چھوڑ کر دوسروں کی بیٹیوں پر بدکاری کے ڈورے ڈالنے والے ہیں، اپنی بیوی کو ترسا کر دوسروں سے غلط تعلقات قائم کرنے والے ہیں، اپنے شوہر کو چھوڑ کر دوسروں کے پاس کپڑے نکال کر سونے والے ہیں۔ یہ وہ لوگ ہیں جو کاغذی نکاح تو انہوں نے کیے ہیں، لیکن انہوں نے اس کے بعد اس کو کاغذوں تک محدود رکھا، شریعت کی دھجیاں اڑا دی۔ اچھا، بقایا کیا؟ ہمارے پاس کوئی پونجی ہے کہ أسۍ سوزہو از ڈٲلۍ حضرت جناب محمد عربی صلی اللہ علیہ وسلم؟ أسۍ دپہوس، یا رسول اللہ، یہِ چھے میٲنۍ کوٗر، یہِ چھے پاک دامن، رٹ، یہِ چھے ژےٚ پٮ۪ٹھ درود پران، یہِ چھے میٲنۍ گرٕ واجِنۍ، یہ حلال راستے پر چلتی ہے۔ یا رسول اللہ، یہ آپ پر درود بھیجتی ہے، یہ میری ماں ہے، یہ باحیا ہے، باکردار ہے، باپردہ ہے۔ اے میرے اللہ کے نبی، یہ آپ پر درود بھی بھیجتی ہے، قبول کر لیجئے میری بہن کا تحفہ، میری بیوی کا تحفہ، میری بیٹی کا تحفہ، میرے معاشرے کی اس لڑکی کا تحفہ۔ مگر افسوس مسلمانوں، افسوس میری بہنوں، افسوس میری بیٹیوں، تم نے حیا کی دھجیاں اڑا دی۔ أسۍ نہ روٗدۍ بُتھ ہاونس لایق رسول اللہ صلی اللہ علیہ وسلم۔ ادٕ ہاوا تتہِ پھٮ۪رن تُلِتھ کردار ٹٲٹھِس حبیب صلی اللہ علیہ وسلم۔ کہ أسۍ چھِ واریاہ نیک، أسۍ چھِ واریاہ پارسا۔ اور افسوسُک مقام چھُ یہِ کہِ میون یہِ نوجوان بوے، یُس 6 رٮ۪تن گرِ پٮ۪ٹھ بے گھر چھُ آسان، أمِس چھِ فِکر سوار آسان، وَندٕ یا مۄکلیو کینٛژو چھِ زٕ زٕ، ڈۄڈ ڈۄڈ رٮ۪تھ، ترٛےٚ ترٛےٚ رٮ۪تھ ٹِکٹہٕ آسان برونٛٹھٕے ژَچمٕژ کہِ أسۍ گژھو۔ اگر ژیٖرۍ پہن وٲتۍ، کٲم میلہِ نہٕ۔ مگر کس لیے؟ موج گٔژھ نہٕ فاقہٕ مَرٕنۍ، گرٕ واجٮ۪نۍ شُرۍ گٔژھۍ نہٕ فاقہٕ مَرٕنۍ۔ واللہ ابھی میں واپس آیا، وۄنۍ ہفتہٕ تہِ آسہِ نہٕ مےٚ گوٚمُت۔ بہت جگہوں پر حالتیں دیکھ کر میں رو پڑا۔ پٮ۪ٹھٕ تہِ آب یِوان، تَلہٕ تہِ نہٕ روزنَس سُم تِمن بِچارَن کینٛہہ۔ اور یہِ نہٕ تِم گرِ پسند کرن، وہ وہاں پر پسند کر رہے ہیں۔ اپنی بچوں کی خوشیوں کی خاطر وہاں پر ظلم سہ رہے۔ یپٲرۍ چھُ آسان باتھ روٗم، یپٲرۍ چھِ آسان تِم کھیوٚن کھٮ۪وان۔ پننٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ۔ اچھا، فیسلٹی چھےٚ گرِ، جاتے ہی قرض نکال کر اپنی بیوی کو، ماں کو، بہن کو، بیٹی کو، بھائی کو، باپ کو، ہتو باب صٲب، مےٚ ترٛٲیِو 5000، شُرٮ۪ن ہٕنٛز فیٖس، کھیوٚن چیوٚنُک سامان، یِم سارے فیسلٹی چھِ تِم تَتی پٮ۪ٹھ پوٗرٕ کران۔ وَلہٕ بوز محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ گرِ ییٚلہِ حضرت اماں عائشہ رضی اللہ عنہا روایت فرماوان، دپان، میانہِ گرِ، میٲنِس حجرس منٛز آیہِ اکہِ دۄہ اکھ خاتوٗن۔ یِم ضروٗری فیسلٹی آسہٕ تِم تہِ آسہٕ۔ وۄنۍ چھُ مطالبہٕ 5G موبایلُک، وہ بھی وہ بیچارہ پورا کر رہا ہے۔ یۄس نہٕ کمپلسری سلیبس چھُ کینٛہہ، اور اسی کا پھر غلط استعمال ہم لوگ کرتے ہیں۔ چاہے میٲنۍ جوان ٲسِن، بہٕ آسہٕ، بُزرگ ٲسِن، ماجہِ بیٚنہِ ٲسِن، کورِ ٲسِن، اور ایسے ایسے لعنتی کام اس شیطان کی وجہ سے وجود میں آ رہے ہیں کہ پورا معاشرہ تہس نہس ہو جاتا ہے۔ یِم وُزمل، یہِ چھُ اللہ تعالیٰ ہن وۄنۍ حفاظت کٔرمٕژ یتھ سٲنِس علاقس۔ سون چھُنہٕ کینٛہہ، یہِ چھُ طفیل حضرت جناب محمد عربی۔ آپ کا میرا اس میں کچھ بھی نہیں، کوئی حصہ نہیں۔ نتہٕ وٕچھِو تُہۍ حالت کیٛاہ کیٛاہ گٔے۔ وٕنہِ تہِ چھَنہٕ کینٛژَن ہٕنٛز لاشہِ میجمٕژ۔ حضرت اماں عائشہ رضی اللہ عنہا فرماوان، دپان، میٲنِس حجرس منٛز آیہِ اکھ خاتوٗن، اکھ کوٗر چھس کھۄنہِ منٛز، بیٛاکھ کوٗر چھس اتھٕ رٔٹِتھ۔ ییٚلہِ یِم پتھر بیٖٹھۍ، مےٚ وُچھ یِہنٛدِس بُتھِس، یہِ موج تہِ پریشان، یہِ کوٗر تہِ پریشان، دودھ پیتی بچی، أمِس تہِ گُمہٕ سٹ گژھان۔ ہُہ بیٛاکھ لڑکی، سۄ تہِ پریشان۔ مےٚ دوٚپُس، تۄہہِ کیٛازِ؟ مےٚ یِم شُرۍ چھِ پریشان حال، چٲنِس بُتھِس چھِ پریشٲنی نُمایاں، یہِ کیٛاہ وجہ چھےٚ؟ أمۍ خاتوٗنہِ ووٚن مےٚ جواباً، اے رسول کی لاڈلی، ہم پریشانی میں مبتلا ہیں، کئی دنوں سے نہ میں نے کچھ کھایا ہے، نہ میری ان بیٹیوں نے کچھ کھایا ہے۔ وجہ یہ ہے کہ میرا شوہر کئی مہینے پہلے فلاں جنگ میں شہید ہو چکا ہے، اب ہمارے لیے کوئی کمانے والا نہیں ہے، اس لیے ہم کئی دنوں سے بھوک اور پیاس کی وجہ سے تڑپ رہے ہیں۔ ییٚمِس خاتوٗنہِ تٔمۍ سُنٛد گرٕ وول فیسلٹی دِیہِ اور سۄ کرِ تِمن فیسلٹین ہُنٛد غلط استعمال، سن لو، اللہ اور اس کے رسول کی لعنتیں اس گھر پر، اس عورت پر برستی ہیں، یُس یہِ سونٛچہِ، مےٚ چھا میون گرٕ وول وٕچھان؟ اور یُس یہِ سونٛچہِ، میانہِ گرٕ واجہِ چھا میون پتہ بہٕ کیٛاہ چھُس؟ یہِ پتہُک یُس یہِ معاملہٕ چھُنا، یہ یہاں نہ کھلے بھلا نہ کھلے، قیامت کے دن کھلنا ضروری ہے۔ اور تتھ چھِ جواب دہی ضروری۔ رُستُم ما ٲسِو پننِس پانس سۭتۍ۔ اللہ کے ساتھ بغاوت مت کیا کرو۔ پھر اللہ 5 سال پردہ کر لیتے ہیں، اور 5 سال کے بعد جب وہ رحمت کا پردہ اٹھ جاتا ہے، ساری دنیا کو پتہ چلتا ہے۔ وُڑنہِ تٔتھۍ کیٛاہ اوس۔ چھُ حض گژھان کِنہٕ نہ چھُ گژھان؟ یہِ خاتوٗن چھِ حضرت اماں عائشہ رضی اللہ عنہاہس پنٕنۍ روٗداد بوزناوان۔ حضرت اماں عائشہ رضی اللہ عنہا، یِم چھِ زارو قطار ودان، یِم ؤتھۍ تھوٚد گرن منٛز، یِتھ کٔنۍ از کُٹھار وغیرہ آسان چھِ اناجس خٲطرٕ، تِتھ کٔنۍ ٲسۍ تِمن دۄہن مدینہ منٛز، مکہس منٛز آسان کھجوٗرن خٲطرٕ توشہ دان۔ حضرت اماں عائشہ رضی اللہ عنہا چھےٚ پنُن دستِ مبارک توشہ دانس منٛز تراوان۔ اتہِ چھِ اتھ منٛز زٕے کھجوٗر۔ أنِکھ یِم زٕ کھجوٗر دستِ مبارکس منٛز، دِتُکھ أمِس یِہنٛزِ ماجہِ اتھِ، دوٚپنس، اکھ گوٚوُے ژےٚ، اکھ گوٚو چانہِ یِمن دۄن کھۄرن۔ مگر بوٗزِو گۄڈٕ نِکیو، سن لے امت مسلمہ، ہم پیٹ بھر بھر کے کھانا کھاتے ہیں، اللہ کا شکر ایک الحمدللہ تک نہیں پڑھتے۔ أمِس ماجہِ ٲسۍ یِم کھجوٗر زٕ اتھن منٛزٕے، دۄشوٕیو کھۄرو دِژ تھپھ اور گٹھلی کے ساتھ ان کو کھا لیا۔ بھوک کی اتنی شدت تھی، اماں عائشہ تڑپ گئی، دوسرے توشہ دان میں ہاتھ ڈالا، وہاں پر ایک ہی کھجور تھی۔ اماں عائشہ نے فرمایا، اے بہن، اب ان بیٹیوں کو نہیں، یہ صرف تمہارا حصہ ہے۔ مگر وہ ماں کیا کھاتی، ماں کا کلیجہ پھٹ گیا، اس نے اس کھجور کے بھی دو ٹکڑے کر دیے، ایک ایک بیٹی کو کھلایا، دوسرا دوسری بیٹی کو کھلایا۔ اماں عائشہ رو رہی ہے، یہ گھر سے چلی گئی خاتون۔ رسول اللہ تشریف لائے، دوٚپنس، اے میانہِ سردارا، میٲنِس گرس منٛز آے اکھ خاتوٗن پریشان حال، مےٚ درٛاے زٕ کھجوٗر، تِم نی تھپھ دِتھ کورٮ۪و، پتہٕ دِژام اکھ کھجوٗر، سُہ دِژام تٔمسٕے، مگر اس ماں نے اس کے بھی دو ٹکڑے کیے، دونوں بیٹیوں کو کھلایا۔ رسول اللہ کی چشمان مبارک سے آنسو نکل گئے۔ دوٚپنس، عائشہ، از بعد اگر سۄ خاتوٗن وٕچھن، دٔپزٮ۪س، محمد رسول اللہ چھے مےٚ ژےٚ خٲطرٕ جنتٕچ بشارت سوٗزمٕژ۔ رسول اللہ نے آپ کو جنت کی بشارت سنائی ہے۔ ماجن بیٚنٮ۪ن چھُس ونان، اگر بوزان آسن، جنتٕچ بشارت چھنہٕ نماز ترٛاونس منٛز، جنتٕچ بشارت چھنہٕ گرٕ وٲلۍ سٕنٛدِس امانتس منٛز خیانت کرنس منٛز۔ نوجوانو، جنتٕچ بشارت چھنہٕ تُہۍ گٔژھِو رٲژ ہُنٛد انتظار امہِ موٗجوٗب آسُن کہ کب رات ہو جائے، میں اکیلا اپنے کمرے میں جا کر اپنی معشوقہ کے ساتھ پوری رات بے حیائی کی گزار دوں۔ ذرا کٔرِو تصور، بھلے چھُنہٕ چانہِ کٲنٛسہِ پتہ، مٲلِس چھُنہٕ، ماجہِ چھُنہٕ، بیٚنہِ چھُنہٕ، باقی کٲنٛسہِ چھُنہٕ، مگر تۄہہِ زونوٕ نا اللہ تعالیٰ تہِ کمزور؟ تۄہہِ سوٗنٛچوا تٔمِس تہِ چھُ کمٕے پہن معنی؟ تۄہہِ سوٗنٛچوا تٔمِس تہِ چھُ کمٕے پہن نعوذ باللہ نظرِ یِوان؟ کہ آپ نے دنیا والوں سے تو پردہ کیا، مگر اللہ کی حیا آپ کو نہیں آئی۔ ژٕ چھُکھ موبایل ہٮ۪تھ، پٮ۪ٹھۍ کِنۍ چھے ژےٚ لیف ترٛٲوِتھ، ژٕ چھُکھ بے حیا چیٹنگ منٛز مبتلا۔ ذرا تصور کر لو، حضرت عزرائیل کو حکم ہوا اس کی روح قبض کر۔ امید تھٲوا پگاہ یہِ کہ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دربارس منٛز چمو کوثرُک جام گٔژھِتھ؟ ہو سکتا ہے۔ امید تھٲوا یہِ کہ شفاعتُک میدان آسہِ محشر میدانس منٛز لٔگِتھ، یہِ دپٮ۪س، ہے، بہٕ چھُس غلام محمد ابن عبدالصمد کمژال پٮ۪ٹھٕ، میٲنۍ سفٲرِش تہِ، یہِ چھُنہٕ نریگا کینٛہہ۔ وہاں پر چوریاں تو کرو گے، لیکن یہ رسول اللہ کی شفاعت کا میدان ہے، فرشتے قریب نہیں جانے دیں گے، دھتکار کے نکال دیں گے۔ ٹوٹھ حبیب پرٛژھِ تہِ تِمن، یہِ کیازِ چھُہن دکہٕ دِتھ میانہِ شفاعت کہِ میدان منٛز کڑان؟ فرشتے بولیں گے، یا رسول اللہ، أمِس نہ حض ٲسٕے چانہِ دیٖنٕچ لاج، اس نے آپ کے دین کے اندر گمراہیاں پیدا کر دی۔ ییٚمۍ کوٚر تُہنٛدِس دیٖنس منٛز تُہنٛدِ نیرنہٕ بعد خرافات پٲدٕ، بے حیٲیی دیُتُن ساتھ، دیٖنس خلاف یِم کامہِ آسہٕ، بڑھ چڑھ کے اوس یہِ وۄتھان، پانس دُنیا دِتھ، چلو پٔکِو برونٛٹھ، کُس کیٛاہ کرِ؟ ییٚتہِ کرِ نہٕ کانٛہہ کینٛہہ، مگر تتیُک کرُن چھُ مُشکل۔ تتہِ اگر کرنہٕ آو، ہمیشہ ہمیشہ خالدین فیہا، فی نار جہنم خالدین فیہا۔ اس لیے چھُ یہِ سیرتُک پیغام اَسہِ دستک دِوان بار بار کہ تُہۍ یِیِو باز، ہو، تۄہہِ ناو چھُو دُنیاہَس منٛز کٲنٛسہِ ہٕنٛدۍ محتاج۔ تۄہہِ اگر محتاج چھُو، خۄداے سٕنٛدِ بندگی ہٕنٛدۍ محتاج، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ شفاعتٕکۍ محتاج۔ انشاءاللہ کروا گوٚنٛدنِچ یۄس یہِ مۄٹھ وٕنکیٚنَس ییٚتٮ۪تھ جمع چھےٚ، بہٕ چھُسو تۄہہِ وعدہ دٲری سۭتۍ ییٚمہِ ممبرٕ پٮ۪ٹھ یہِ وَنان، اگر ییٖژہنا یہِ مۄٹھ آز سُدرُنُک ییٚتٮ۪تھ عہد کرِ، واللہ اس گُندرا کی کیا، پوٗرٕ چناب ویلی ہٕنٛز تقدیٖر بدلہِ۔ مگر اگر أسۍ صحیح عہد و پیمان کرو کہِ أسۍ چھِ ترٛٹھِ سبیٖل، اور اگر تُہۍ صحیح عہد و پیمان کٔرِو، بہٕ ہٮ۪کہٕ تۄہہِ یہِ تہِ ؤنِتھ کہِ انشاءاللہ آج گزرتے شب، آج غروب میں جب اعمال پیش کیے جائیں گے، حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دربارس منٛز، تتٮ۪تھ یی یہِ تہِ وننہٕ، گۄنہِ کمژال مٔشیٖدِ منٛز ٲسی یا رسول اللہ، تُہنٛدِس ناوس پٮ۪ٹھ جوان بُزرگ ماجہِ بیٚنہِ جمع گٔمژٕ، تِمو کٔرے آز حقیقی توبہ۔ اور جب یہ تذکرہ ہوگا، جب ہم نے حقیقی توبہ کی ہوگی، ظاہراً ہے کہ رسول اللہ کے چہرہ انور پر مسکراہٹ آ جائے۔ ییٚلہِ مسکراہٹ یی، تُہنٛز میٲنۍ بگڑی بنی، تُہنٛز میٲنۍ نجات گٔے، تُہنٛز میٲنۍ مغفرت گٔے۔ یہ اس گنہگار کا یقین ہے، اور انشاءاللہ بار بار اس یقین پر ہم کھڑے رہیں گے۔ موت آئے گی، اس یقین پر انشاءاللہ موت آئے گی۔ أسۍ چھِ ونان، ہم غلام، ہم غلام، ہم محمد کے غلام۔ پتہٕ کیازِ چھِ موبایلٕچ غلٲمی تسلیٖم کرٕنۍ؟ ابو لہب چھُنہٕ حظ ابو لہب؟ بس ٲخری کتھ ونو۔ ابو لہب کیٛاہ چھُ ٹٲٹھِس حبیب صلی اللہ علیہ وسلمن سۭتۍ کیٛاہ رِشتہٕ؟ ہاں؟ پِتٕر۔ پِتٕر۔ پِتٕر نہٕ کینٛہہ، سکھ۔ سکھ چاچہِ چھُ ابو لہب۔ مگر ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز مبارک ولادت سپدے، تٔمۍ سٕنٛز خادمہ آے، تٔمۍ بوزنوو ابو لہبس ٹٲٹھۍ سٕنٛدِ ولادتٕچ خبر۔ ابو لہبن کوٚرُس اشارٕ، اشارٕ کوٚرنس۔ کیٛاہ کوٚرنس؟ کمیُک اشارٕ؟ دوٚپنس، گژھ ژٕ چھکھ آزاد، گژھ ژٕ چھکھ یتیٖم نہ حظ، ژٕ چھکھ آزاد۔ یہِ ٲس ابو لہب سٕنٛز خادمہ۔ تمہِ وقتُک خادمہ آسنُک مطلب اوس، سُہ چھُنہٕ وٕنکیٚنس سمجھاونُک وقتٕے۔ تۄہہِ بوٗزِو، زن اوس آسان نفر مٔلۍ ہٮ۪تھ تھوٚومُت گرٕ نوکر بنٲوِتھ۔ ییٚلہِ أمۍ بوزنٲے ابو لہبس ٹٲٹھِس حبیب صلی اللہ علیہ وسلمن ہٕنٛدِ ولادتٕچ خبر، اتھٕ سۭتۍ ووٚنُس، دوٚپنس، گژھ ژٕ چھکھ آزاد۔ کتھ پٮ۪ٹھ ووٚننس ژٕ چھکھ آزاد؟ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس۔ اس لیے ییٚمِس رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس ولادتس پٮ۪ٹھ غم آسہِ، سُہ چھُ ابلیس۔ اتھ منٛز چھا کانٛہہ شک؟ سُہ چھُنہٕ شیطان صفت کینٛہہ، بلکہِ بہٕ چھُس ونان سُہ چھُ عینِ شیطان۔ زن تہِ آسہِ سُہ نسلِ شیطان، ییٚمِس غم گژھِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس ولادتس۔ مگر اکھ کتھ چھو بیٚیہِ تۄہہِ اتٮ۪تھ یاد تھاوٕنۍ۔ مےٚ ؤنۍتو تُہۍ جواب، ابو لہب گژھِ ہا جنتس کِنہٕ جہنمس گژھِ؟ بلا دھڑک ؤنِو یہِ تۄہہِ پتہ چھُ۔ جہنمس گژھِ۔ کیازِ گژھِ جہنمس؟ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، "اے لوٗکو، پٔرِو لا الہ الا اللہ تفلحون، تُہۍ ہاو گٔژھِو کامیاب۔" ساروٕے کھۄتہٕ برونٛٹھ ییٚمۍ بے ادبی کَرے، سُہ کُس اوس؟ اور تتھ پٮ۪ٹھ ییٚلہِ اللہ تعالیٰ ہن غضب نٲزِل کوٚر، کیٛاہ غضب کوٚرُن نٲزِل؟ تبت یدا ابی لہب۔ ماشاء اللہ۔ وۄنۍ چھُنا مزٕ یِوان کہِ کتھ کرنس تہِ تہٕ وننس تہِ بوزنس تہِ۔ کیٛاہ گوٚو نٲزِل؟ تبت یدا، پوٗرٕ سورت مبارکہ۔ تٔمۍ کٔر خوشی، مگر وہ خوشی مشن سے باہر تھی۔ وہ خوشی صرف جشن تھا، مشن نہیں تھا۔ اس لیے ابو لہب نے خوشی تو کی، خوشی میں خادمہ کو آزاد تو کیا، رسول اللہ کا مشن نہیں اختیار کیا، اس لیے ابو لہب جہنم میں۔ وہ جنتی ہو نہیں سکتا۔ دُنیہٕکۍ اگر سٲری انٹلیکچوئل زور لاگن ابو لہب گژھن جنتس، نہیں ہو سکتا، کیونکہ ایمان کا فیصلہ، ایمان کی دیوار بیچ میں ہے، اس نے ایمان نہیں لایا۔ وَلہٕ وۄنۍ حضرت بلال حبشی یَس۔ زٲنِو نا بلال حبشی؟ غریٖب تریٖن شخص۔ خوٗبصوٗرت تہِ نہٕ تیوٗتاہ کینٛہہ۔ تِم ٲسۍ، نعوذ باللہ، اَمیُک اپوزِٹ لفظ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، مگر حبشی ٲسۍ۔ حبشیَن ہٕنٛز سیٖرت چھِ آسان مٲیِل تھوڑا کَتھ کُن۔ تَتٮ۪تھ چھُ کرٛیٚہنیار زیادٕ شکلن پٮ۪ٹھ آسان۔ ییٚلہِ چون تہٕ میون حبیٖب کوٚت گٔے؟ معراجس پٮ۪ٹھ گٔے، واپس اوٚنُکھ تشریٖف۔ دوٚپنَے، او بلالس دِیٖتھو ناد۔ ییٚلہِ حضرت بلال آے، دوٚپُن، اے میرے بلال، عمل کیا کرتے ہو؟ میں نے معراج پر دیکھا، تم چل تو مدینے میں رہے ہو، تمہارے چلنے کی آواز میں نے جنت کے اندر سنی ہے۔ وۄنۍ کیٛاہ اوس بلالس؟ حضرت بلال اوس جشنس سۭتۍ تہِ منسلک، مشنس سۭتۍ تہِ منسلک۔ أسۍ چھِ آز جشنس سۭتۍ منسلک روزان، مشن چھُ گژھان مٔشِتھ۔ آپ نے دیکھا ہوگا، بغیر ثبوت کرٕ نہٕ بہٕ کتھ، جب جلسے جلوس کی باری آتی ہے، سینہ کوبی کرنے کو من کرتا ہے۔ ییٚلہِ راتھ اکھ قٲفلہٕ جلوسُک درٛاو، یہِ چھےٚ راتٕچ کتھ، 12 ربیع الاول چھِ۔ جوٚنٛگ چھُ لٔگِتھ، جوٚنٛگہٕ کِس تتھ برونٛٹھ کَنہِ بانس پٮ۪ٹھ چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جلوس نکالنے ہیں، ہم جلوس کے ساتھ ہیں، لیکن جلوس میں اگر محمد رسول اللہ کے کلمے کی بے ادبی ہو، یہ جلوس باعث رحمت نہیں، باعث عذاب۔ جوان چھُ جوٚنٛگس پٮ۪ٹھ کھٔسِتھ، أمۍ چھُ ڈرائیور سٕنٛدِ شیٖشہٕ بۄن لتہٕ زٕ ترٛامژٕ اور ہینٹر بوٗٹھ چھُ لٔگِتھ، بۄن چھُ کلمہٕ۔ کیا یہ جشن چھا خدایس پسند؟ یہ جشن اللہ کو پسند ہوگا؟ کپوارِ منٛز، پلوامہِ منٛز آو راتھ جشن کرنہٕ۔ وہاں ڈھول ڈھماکے اٹھائے گئے، وہاں پر ہمارے نوجوانوں نے ناچا۔ اس لیے میں کہتا ہوں، اس جشن سے بہتر ہے مشن سے جڑو۔ اور مشن چھُ سانٮ۪ن اسلافن ہُنٛد یہِ روٗدمُت۔ ییٚلہِ ربیع الاولُک ژٔنٛدٕر درٛاو، پانس پٮ۪ٹھ کٔرِو لٲزم کہ آج ربیع الاول کی پہلی تاریخ سے میں اپنے آپ پر 1100 درود روزانہ لازم کرتا ہوں۔ 1100 کیٛازِ ووٚن؟ کیٛازِ ووٚنُن 1100؟ ؤنِو کانٛہہ جواب؟ بہٕ ما چھُس اکی قٕسمُک مولوی؟ بہٕ چھُس نسلن تہِ مولوی تہٕ پوٚرمُت تہِ چھُم، تَمہِ لحاظ تہِ وَنان لوٗکھ مولوی۔ ذات کہِ لحاظہٕ، یہِ چھَنہٕ تکبرٕچ کَتھ، یہِ چھُو تۄہہِ سارنٕے پتہ۔ اس لیے چھُس بہٕ تۄہہِ یہِ وَنُن یَژھان، أسۍ سردارِ اولیاہَس ییٚمِس مانان چھِ، حضرت پیرانِ پیر شیخ سید عبد القادر جیلانی۔ اگر آپ نے محب اولیاء سیکھنا ہو، تعداد پیران کی ہو اور درود رسول اللہ کی ذات پر ہو، مزہ آتا ہے کہ میں محب اولیاء بھی ہوں اور میں محب انبیاء بھی ہوں۔ چھَنہٕ حض کَتھ؟ اللہ تعالیٰ کَرِ یِمن دۄشوٕنی نسبتن پٮ۪ٹھ دی پگاہ تار۔ یہِ ہا اوس میٲنِس پیرانِ پیر سُنٛد پوٚزُے پٮ۪ٹھ مانُن۔ اچھا، یہِ چھُنہٕ فرضٕچ میعاد چھَنہٕ کینٛہہ، تُہۍ پٔرِو کاہ اخلاص سۭتۍ۔ آز برونٛٹھ زٕ ژور ؤری کوٚر مےٚ شیئر أکِس شخصس سۭتۍ درودِ پاکُک مسلہٕ ربیع الاولُک۔ مےٚ دوٚپُس، ہے، فلٲنی شخص چھُ جوان، سانہِ علاقُک چھُ، یُتھ نہٕ تۄہہِ دٔپِو ایران توران تہٕ دٔلیٖل چھُ وَنان۔ الحمدللہ، سٲنِس علاقس منٛز آز برونٛٹھ ترٛےٚ ژور ؤری اکھ شخص بوزناوان، مےٚ دوٚپ، حافظ صٲب، اُمید ٲس نہٕ مےٚ کینٛہہ، مگر تۄہہِ وَنو جمعہ دۄہ ترتیٖب اکھ درودِ پاکٕچ۔ مےٚ دوٚپ، پَرُن گژھِ ہے، أسۍ وٕچھو، شُکر چھُ پروردگار سُنٛد، مےٚ کٔر 1,00,000 درود۔ تتی وُچھُم تٔمۍ سُنٛد بیٛاکھ سٲتھی، دوٚپُن، مگر اکھ کسر روٗز نہٕ، تَمیُک روٗدُم احساس کہِ کُنہِ وِزِ اوسُم وضوٗ آسان، کُنہِ وِزِ اوسُم نہٕ وضوٗ آسان۔ بہرحال، تٔمِس چھِ سلامتی۔ بیٛاکھ ییٚلہِ تٔمۍ سُنٛد سٲتھی درٛاو، دَپان، نہ حض حافظ صٲب، مےٚ کٔر پوٗرٕ مُکمل کوٗشِش، میں نے 50 ہی ہزار پڑھے، مگر مےٚ پوٚر ہمیشہ باوضوٗ۔ مےٚ دوٚپ، ییٚمِس تہِ اوسُے نا مُبارک، مگر ژےٚ چھُے أمۍ سٕنٛدِ کھۄتہٕ تہِ زیادٕ محبت۔ ژےٚ چھُتھ نا محبتٕکۍ لوازمات أمۍ سٕنٛدِ کھۄتہٕ زیادٕ انجام دِتمٕتۍ؟ اس لیے 1100 تعداد چھِ اکھ مثال، اگر تُہۍ 500 تہِ پٔرِو، اور سر یتھ رٮ۪تس منٛز 50,000، 30,000 گژھِ، تِمو 30,000 منٛز گژھِ اکہِ لٹیُک تُہُنٛد درود رسول اللہ صلی اللہ علیہ وسلمن برونٛٹھ کَنہِ یی پیش کرنہٕ۔ یہِ حض چھُ کبیر صٲب، فلٲنی چھُ أمۍ سُنٛد مول، یہِ چھُ فلٲنی جایہِ روزان، 30,000 حض پران، مگر اکھ چھُنہٕ تُہنٛدِس دربارس منٛز تیُتھ درود پوٚرمُت کہ آنسو بھی نکل گئے، چیخیں بھی نکل گئی، یا رسول اللہ قبول فرما لیجیے۔ 30,000 منٛز اکھ درود، بگڑی بن گئی، بیڑا پار ہو گیا، نجات مل گئی۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ بہٕ گژھٕ حٲیِل مہمانن برونٛٹھ کنہِ، زیادتی چھےٚ یہِ تہِ، بلکہِ آسہِ مےٚ پننہِ وقتہٕ نِش وقت تہِ۔